میٛانہِ خۄدایا، کۄکرَن تام دِژاو مےٚ نمبر، مگر توتہِ چھُنہٕ مےٚ کانٛہہ کران فون۔ رانٛگ نمبر یی وۄنۍ یی ہے۔ ژٕ گوٚوُے کیٛاہ؟ السلام علیکم۔ وعلیکم السلام۔ کیٛازِ چھُکھ ہٮ۪وان تفریٖق ٹٮ۪نشن؟ کیٛاہ دٔلیٖل، یور کِتھٕ پٲٹھۍ؟ مےٚ ہا دیُتُے تٔمِس نمبر یادو تھٲے۔ او یس۔ یو پٮ۪ٹھٕ پرٛٮ۪س وَلہٕ 300 مۄکلاو تو بہٕ نیرٕ۔ کَمہِ کیُو 300؟ ژٕ تِمن دۄہن اوسُکھ، ژٕ نَے اوسُکھ کیٛاہ، ژٕ اوسُکھ کُجو پیٚٹھی لورِ ترٛاوان۔ نیر بہٕ ہاو یِمو صُبحن خامہٕ کڑنہِ۔ اَسہِ ناو چھُ خامہٕ کڑٕنۍ، خامہٕ ناو، خامہٕ ہاو، خامہٕ۔ نٮ۪نٛدن نہٕ نِمَتھ بہٕ، ژٕ ناو لگٮ۪کھ سا کڑٮ۪کھ کھالہٕ مُلہٕ۔ اَدٕ کیٛاہ ٹھیٖک ہو چھُ، گۄڈٕ وَن تہٕ مےٚ اَکھ چیٖز، کسٹمر پیٚیو، ژےٚ تٔمِس نمبر دِتُس، سۄ کَمہِ پٮ۪ٹھ کَرِ مےٚ فون؟ کَرِ یہِ ییٚسہِ ہِنٛدِ پٮ۪ٹھ یا بیٚیہِ کُنہِ ہِنٛدِ پٮ۪ٹھ، بہٕ کیٛاہ ہٮ۪کَے ژےٚ ؤنِتھ؟ ژٕ چھُکھ دَپان بیکلٲزی، مےٚ کَتہِ پَتہ گٔے سُہ کَمہِ پٮ۪ٹھ کَرِ فون؟ شاہ ترٛاو، نیر وۄنۍ، نیر، ژَل تیٚلہِ تہِ۔ بہٕ نیرَے۔ نیر، نیر۔ سُہ ہاو کَرِ ییٚسہِ ہِنٛدِ پٮ۪ٹھ۔ نیر، نیر۔ اما میانہِ خۄدایا، مےٚ ییٚمِس نمبر روٚٹ، بہٕ کَمہِ پٮ۪ٹھ کَرٕ أمِس فون؟ مےٚ باسان مٔمی گٔے وارِ منٛز، بہٕ اَنَے تٔمۍ سُنٛدُے فون، بہٕ کَرَے تَہنٛدی فون پٮ۪ٹھ فون۔ ترٛٹھ پیٚیہِ یَتھ بامبرِ تہِ، بہٕ کَرٕ أمِس فون۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ چھِوا؟ یہِ چھُ مےٚ مٔمی ہُنٛد نمبر، یوٗت کال نہٕ بہٕ یورٕ کَرٕہو مِس کال، اَتھ ٲسۍزیو نہٕ یَتھ نمبرَس فون کَران کینٛہہ، ٹھیٖک چھا؟ کول ڈاوُن زُوا، ژٕ مان میٲنۍ کتھ اکھ، أسۍ ژھٕنو یہِ فون سسٹم ترٲوتھٕے۔ بہٕ دِمے ژےٚ بدل فون، بہٕ یِمے پتہٕ اپٲری۔ بہٕ کرے آواز اکھ، ژےٚ چھے پتہ، ژےٚ چھے پرٛزناوُن۔ بہٕ کرے شُرنہِ زٕ، ژٕ یی نٮ۪بر کُن تہٕ بہٕ دِمے ژےٚ فون تتی، ٹھیٖک چھا؟ چلو لگس، بیٚہہ رۄبس حوالہٕ، اللہ حافظ۔ ژل، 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 ژل۔ حٲدِر صٲب، یہِ کورِ ہن کَتھ اَنٛدَس گٔے؟ سۄ ہا ٲس روٗمَس منٛز بِہِتھ یادَے کران، کیٛازِ؟ اچھا، پَران ٲس نا تیٚلہِ۔ آ۔ مٔمی، مےٚ دِ بَتہٕ، مےٚ ہا گوٚو ژیر۔ کیٛاہ، ژےٚ ؤژھے یٔڈ ییٖتسٕے کالَس؟ نَے وۄتھ تام بیٚہہ، وٕنہِ 4 بَجے، 5۔ مےٚ حظ چھُ راتَس کَرُن یاد، مےٚ حظ چھُ صُبحَس ایٚگزام۔ تٔے، ژٕ ٲسٕکھ نَے راتَس ژھانٛڈان 11 بَجہِ بَتہٕ، آز کَتہِ ژھوٚر ژےٚ 6 بَجہِ؟ نہ، اوترٕ، ٲدۍ درٛاوُم ڈیٹ شیٖٹ، وۄنۍ چھُم نہ یاد کَرُن۔ وۄتھ تھوٚد، وۄتھ تھوٚد، دِ أمِس۔ اچھا، وَلہٕ حظ، بہٕ دِمَس۔ مےٚ لَگے گوٚبُر اَصٕل پٲٹھۍ پَران حظ۔ تُل لَگے مٲلۍ سٕنٛدۍ نَش رٔٹۍ زِ۔ میانہِ خۄدایا، تٔمِس ہے مےٚ فون تہِ دِژاو، مےٚ وۄنۍ زوٗن لٔج 11:30 تہِ بجے، أمۍ کیٛازِ کوٚرُن نہٕ فون؟ مےٚ باسان، بہٕ ترٛاوَے تیوٗت کال لَڑ، یوٗت کال یہِ کَرِ نہ۔ اَوا۔ بہٕ کَرے گۄڈٕ ہیڈ فونَس سیٹِنٛگ۔ بہٕ کَرے أمِس فون، پانہٕ وۄتھٕ سا بۄن کُن۔ خۄدایو، تُہۍ لَگہِ ؤنِتھ۔ ہیلو۔ نَے، مےٚ ٲس زوٗن لٔجمٕژ چانہِ، چٲنی درٛٲس زوٗن۔ مول تہٕ موج مٔرۍتَن۔ نَے، ژےٚ مےٚ فون دیُتُے ٲدۍ رۄپیَس 5000 ہُنٛد۔ اَمی موٗجوٗب دیُت مےٚ۔ وۄنۍ شۄنٛجکھَے۔ ہیلو، تہٕ مےٚ پیوٚو چانہِ موٗجوٗب گَرِکٮ۪ن وۄنۍ ہیٚتھ وَنُن ایٚگزامُک۔ مےٚ کھیوٚو 8 بَجہِ بَتہٕ، نَتہٕ چھِ أسۍ 10 بَجہِ کھٮ۪وان۔ ژےٚ کھیوٚوتھا بَتہٕ؟ ٹھیٖک پٲٹھۍ چھُکھا؟ ہے، مےٚ ہا کھیوٚو 4 بَجہِ پٮ۪ٹھ ترٛیٚیہِ لَٹہِ۔ چونُے جِنازٕ نیٖرتَن یِمَن۔ زُوا۔ مگر اَکھ چیٖز وَنَے، بہٕ ہٮ۪کہٕ نہٕ ژےٚ وَرٲے مِنَٹ تہِ دٔرِتھ۔ تہٕ مےٚ چھُ باسان دۄہ تہٕ راتھ کُنُے، مول مٔرۍتَن۔ زَن مَرے بہٕ گَرِچ۔ توتہِ وَندَے زُو میٛانہِ اَکشے کُمارا۔ بہٕ حظ چھُس دَپان، تَمٲکۍ موٚٹھ ترٛاوٕ ہا یَتھ ٲسَس، مگر کیٛاہ وَنہٕ لَگیا؟ نَے، مےٚ نَے مول کَران بِہارِ واریاہ کَتھٕے۔ مول مٔرۍتَن مےٚ، اگر بِہارِ وَرٲے کَران کَتھٕے۔ دَپان، ژٕ چھُکھ یِہوٚے بِہارِ رنٛگَس پٮ۪ٹھ۔ مگر ژےٚ کِتھ پٲٹھۍ ووٚنُتھ مےٚ اَکشے کُمار لَگہِ ؤتھِتھ؟ بہٕ وَسَے بۄن۔ تہٕ لَگہِ ژھٮ۪ورا پاور تہٕ شۄنٛگہٕ، مےٚ ہا کھٔژٕے نِندٕر۔ میانہِ خۄدایو، میٲنِس چمنس ڈونٛٹھ۔ نَے، مےٚ ٲسۍ کٕم خواب سجٲمٕتۍ۔ یہِ ہسا یہِ گۄڈٕنِکِس نایٹس کرٕ بہٕ فون۔ کیٛاہ چھکھ ونان ژٕ، 11 بجہِ مےٚ کھٔژ نِندٕر۔ کوئی بات نہیں جانو، مہ ہےٚ ودُن، بہٕ ہا کرٕ ژےٚ سۭتۍ کتھ۔ مگر ژٕ ونتَے مےٚ کتھ اکھ، ژےٚ کرٕ پٮ۪ٹھ ووتُے میٲنۍ ماے؟ مےٚ گٔے وٕنکٮ۪ن برابر چٲنۍ ماے، ژےٚ چھے پتہ، ژےٚ آسہِ نہٕ سوٗنٛچمُت تہِ چٲنی درٕے۔ وٕچھ، مےٚ چھِ گژھان پرٕ گٔلۍ أنٛدرۍ کِنۍ مول۔ 17 گٲنٛٹہٕ گٔے مےٚ وٕنکٮ۪ن چون لاو۔ کیٛازِ آے میونُے پان مول مےٚ تہِ؟ سٲرسٕے بلاے، ژےٚ چھُے میون لاو کینٛہہ؟ مےٚ ہا لَگہِ چٲنۍ واریاہ ماے۔ سارا جان، شۄنٛجکھا؟ اَوا، اَوا، شۄنٛجِس۔ تُل لَگے وۄنۍ، شۄنٛگِو اَصٕل پٲٹھۍ۔ ہیلو، کوٚتھٕے گٔیَکھ؟ ہیلو، ہیلو، نار نیٹ ورکَس۔ ہیلو، کارڈَن مَے لوٚگ؟ ہیلو، اَما اَسی ما لوٚگ؟ ہیلو، نہ بیٹری تہِ چھِ۔ ہیلو، کوٚتھٕے گٔیَکھ؟ ہیلو، اے لوٚگُے نار یَتھ۔ ہیلو، ہیلو، بہٕ ہا یِمہٕ وُنۍ دارِ کِنۍ ووٹ۔ ہیلو، کوٚتھٕے گٔیَکھ؟ لوٚگُے نار۔ مےٚ ہا باسان ژےٚ آوُے سُہ مول سُہ مِستٔرۍ۔ ہیلو، اورٕ آیا پاپہٕ، اَوَے کَرییَم ژھۄپہٕ۔ وَن، وَن، کیٛاہ چھُے وَنُن؟ بھاے بندے جگر پنُن۔ جانو، مےٚ وَن تہٕ، صُبحن چھُے ژےٚ کالیج گژھُن، تیٚلہِ گژھٕ ہا اَپٲری کُنہِ جایہِ ہوٹلَس پوٹلَس پٮ۪ٹھ، کینٛہہ کھٮ۪مہٕ ہاو توتہِ غریٖب پٲٹھۍ۔ نہ، نہ، مےٚ نہ چھِ صُبحن کالیج گژھُن، مےٚ کھٔژ یہِ قہر نِندٕر، تُل شۄنٛگہٕ، مگر فون تھٲیزِ یِتھَے پٲٹھۍ۔ اوکے جانو، بھاے، لو یوٗ زور، مِس یوٗ، ہاں؟ تُل لگے، بہتر رۄبَس حوالہٕ، مگر فون تھاو بیٚیہِ تھٲوِتھ، ہاں؟ تُل لگے، صُبحن کَرٕ بہٕ سُلی فون، ٹھیٖک چھا؟ اما جانوَن کیٛازِ کوٚر نہٕ فون؟ مےٚ باسان بہٕ رَلاوَے یورَے۔ گۄڈٕ رٔٹکھَے تاونہٕ، اَمی تاونہٕ وٕنکٮ۪نٕے۔ ہیلو، السلام علیکم۔ ژےٚ کیٛازِ کوٚرُتھ نہٕ فون صُبحن پٮ۪ٹھ؟ وعلیکم السلام۔ اَوا، اَصٕل پٲٹھۍ۔ بہٕ چھسے بانہٕ چھَلان، مےٚ چھُے کالیج گژھُن نا، ییٚتٮ۪ن چھِی مےٚ گَرِکۍ، بہٕ کَرَے اورٕ یِتھ فون۔ اَدٕ سا تُل لَگَس، گژھ ژٕ کالیج، ہا، تُل بیٚہہ رۄبَس حوالہٕ۔ گۄڈٕ چھُ مےٚ باسان یہِ گژھِ پانہٕ کالیج۔ اَہَن، بہٕ کیٛاہ کَرٕ ییٚتہِ دۄہَس؟ آ، وَلہٕ وۄنۍ جان چھِ، ہاں، جان گٔے جانٕے۔ أمۍ سٕنٛدِ خٲطرٕ کینٛہہ تہِ۔ بہٕ گژھٕ تامَتھ فِلحال، بہٕ دِمہٕ زٔمیٖنَس کُن چَکرا۔ اَما أمِس جانہٕ مرگَس مےٚ فون 50 کَرِ، یہِ کیٛازِ آو نہٕ؟ تھاو یہِ فون پَتھر، ہر ساتہٕ چھُکھ آسان مے رلاوان۔ ژےٚ چھے نہٕ کمانڈا وانڈا نظرِ گژھان دۄہس، تُلکھ تٔمۍ سۭتۍ اوس فون کٔرِتھ۔ تو ژےٚ مےٚ فون 50 مر کٔری أتھۍ پٮ۪ٹھ، ژٕ کیٛازِ آکھ نہٕ أتھۍ پٮ۪ٹھ؟ ترٛٹھ پیٚیہِ أتھِس فون کرنس، ژےٚ گژھی یزار ڈورِ شرٛوٚگ تہٕ ہیلو، مےٚ ہا گوٚوُے یہِ ہسا یزار ڈورِ شرٛوٚگ۔ تُل مےٚ ہا ووتُے یہِ ہسا یہِ آفِس ٹایم، بہٕ ہا کرے فون تہٕ۔ مےٚ چھُ ژلان آلریڈی، مےٚ رلایو تُہنٛدِ بار نٮ۪برٕ کنٕے۔ ہاو۔ مےٚ دوٚپ خبر مٲلۍ چٲنۍ زن بوٗز بیلہٕ ویلہٕ تہٕ سُہ دِیہِ ییٚتی مےٚ پتہٕ زڑ۔ ہو گۄڈٕ کیٛاہ اوسُے مےٚ دوٚپمُت، بہٕ آسے کران یورے۔ کر یورے نو پکھ وۄنۍ، یِمن کیٛاہ سا چھِ سنان۔ تُل تُل تُل، ٹھیٖک ہو چھُ۔ نٔو نۄش چھُ روزان ستنٕے۔ The person you have called is speaking to someone else. You can wait or call again later. اویسا مٮ۪نٛگن آٹاس، اویسا۔ اویسا مٮ۪نٛگن آٹاس۔ ہتو مےٚ نٮ۪نٛدن ہٕنٛز کَتھ کر۔ اویسا، اویسا، ہو کلہٕ ہا پھوٚٹ، اویسا تلہ تھوٚد وۄتھ۔ اتھ چھےٚ ڈولو دوا فرق گژھِ۔ اویسا بہٕ کھٮ۪مہٕ زہر۔ اویسا بہٕ کھٮ۪مہٕ زہر۔ کلہٕ دٲدِس کتہِ چھِ زہر؟ ہو کلہٕ دٲدِس ناو۔ او جانہٕ وۄنۍ ویٹِنٛگ منٛز۔ ہاں؟ جانہٕ ویٹِنٛگ منٛز۔ ترٛٹھ أمِس۔ ژھٕن بلاے۔ نو، تیٚلہِ کیٛاہ کَرٕ؟ بہٕ ہا دِمَے بدل نمبر، ژھٕن بلاے۔ وَن جلدی۔ 990۔ 990۔ مگر اگر أمۍ فون کوٚرُے، تُلۍ زٮ۪سٕے نہٕ وۄنۍ۔ تُل کیٛاہ حظ یہِ؟ 9900000۔ یہِ حظ چھِ مُمژِ میڈمہِ ہُنٛد نمبر۔ ہتو زِندَن ہُنٛد دیُن، نو مردَن ہُنٛد کوٚت دیُتُتھ آز نَے زِندٕ تُلان۔ راتھ بجے 2:30۔ اچھا، ہِشی کتھا، یہِ ہا تُلی، تُل ژٕ۔ تُل، تُل شۄنٛگو۔ یہِ نہٕ مےٚ ہُشار کَرٮ۪کھ بیٚیہِ۔ تُل شۄنٛگو کُن۔ ہیلو، السلام علیکم۔ ویسا، ویسا، کلہٕ ہا پھوٚٹ ویسا۔ تَوٕ ہا تھایاوُے مےٚ۔ یہِ ناو چھُنہٕ سُہ دود ویسا۔ کیٛاہ ہاو دٔلیٖل چھے؟ ییٚمِس ژےٚ وٕنۍ نمبر دِژتھ نہٕ مُمژِ میڈمہِ ہُنٛد۔ بہٕ ہا پھسیوس تٔمۍ سٕنٛدِس ویٹِنٛگ منٛز ویسا۔ آز لوٚگ میٲنِس چمنس لوٚگ نار ویسا۔ دوٚپ سَکھ تہِ مےٚ پھسے بیٚیہِ کٲنٛسہِ۔ ویسا، میٲنِس چمنس لوٚگ نار۔ وۄنۍ کیٛاہ کرو؟ مےٚ تام کیٛاہ چھُ؟ ژٕ کر میانہِ باچہِ فون۔ مےٚ ہا چھے نیٚنٛدٕر۔ ہتو، قسم تہٕ قرآن ہتس، کینٛژھا کر تہٕ مےٚ بچاو تہٕ آز۔ دِو یہِ کُن۔ رٹو۔ بہٕ حظ دِمے رلٲیِتھ۔ گوسو۔ السلام علیکم۔ وعلیکم السلام۔ ہتا دٔدمٕتۍ انگریز، أمِس کُن دِتہٕ فون۔ گۄڈٕ وَن تہٕ ژٕ مےٚ، یہِ کَس سۭتۍ اوس ویٹِنٛگ منٛز؟ أمۍ تُج مےٚ گرد۔ کیٛاہ حظ یہِ؟ یہِ ہا وَنان دٔدمٕتۍ انگریزا، بہٕ چھُسو دوٚدمُت۔ آز کر میانہِ موٗجوٗب تہِ برداش۔ تو مہربٲنی کر، کینٛہہ وَنُس قسما وسما ہاو۔ اگر نہ یار آسن، بہٕ دِمے زچہِ أمِس اَتھس۔ تُل وۄنۍ، کیٛاہ؟ تُل وۄنۍ، یارے چھُکھ۔ ہے، بہٕ وَنے اَکٲے کَتھ، یَپٲرۍ حظ شمشیرا، یہِ حظ شمشیرا، أمِس چھَنہٕ غلطی۔ أمۍ کوٚر فون، مگر بہٕ کَرٕ قسم زِ أمۍ کوٚر میڈمہِ میانہِ فون۔ بِلا کوٚر میڈمہِ میانہِ فون۔ ییٚمی کۄٹھۍ چِدرِ کوٚر میڈمہِ میانہِ فون، قسمہٕ بُہرِ ہاوَے، گردن ژھیٚنِنم، زَن گژھِ ژُمَن ریڈَس تَل، اگر نہٕ أمۍ میڈمہِ میانہِ کوٚر فون، بوٗزتھا؟ ژےٚ بیٚہہِ یا؟ رَٹھ وَنُس پانہٕ تہِ۔ مگر بہٕ گوٚوُس یہِ واریاہ اِموشنل، مےٚ کوٚر ڈاکٹرَس تہِ فون، أمِس گوٚو ہارٹَس کینٛہہ تام۔ ہیلو۔ کر ژھۄپ لگیو؟ مو ہےٚ ودُن، ہی کیٛاہ لٔگی؟ زورٕ زورٕ دِیِو کرٛٮ۪کہٕ، یہِ چھُ ودُن ہٮ۪وان۔ ہی کیٛاہ لٔگی؟ کر ژھۄپہٕ، مولہٕ تری وۄنۍ اپارِ، دپی میانہِ مرنہٕ ہیوٚتُتھ نہٕ ودُن تہٕ أمۍ سٕے مرنہٕ چھُکھ ودُن ہٮ۪وان۔ أتھیو کیٛاہ ہا گوٚوُے، کر ژھۄپہٕ۔ بہٕ ہٮ۪کہٕ نہٕ ژےٚ ورٲے زِندَے روٗزِتھ۔ بہٕ ہا دِمے وٕنۍ جگ ٲسس تھوٚپ، ژھۄپہٕ کر تو، مےٚ نہ گژھان برداش۔ مےٚ ہا تھوٚو میوٗٹ، ژٕ کَسو وَدان، ژھۄپہٕ کر، مےٚ مو راو راو موشن۔ ژےٚ کٔمۍ چھُے ووٚنمُت غلطی کَرٕنۍ؟ ہو، گۄڈٕ چھُکھ یِوان ویٹِنٛگ منٛز، پَتہٕ چھُکھ لاگان ییٚتہِ چُنٛگ ترٛاوُن۔ مےٚ نہ ٲسۍ زِ وَنان، ژٕ کَس سۭتۍ اوسُکھ ویٹِنٛگ منٛز؟ اور ہاں، میں ایئرٹیل والوں کو کال کر رہی تھی، میں ہیلو ٹیون سن رہی تھی۔ بوٗزتھا؟ بکواس کر بنٛد، مےٚ مہٕ لاگ ییٚتہِ یہِ وَنُن۔ بہٕ چھَس نہٕ چٲنۍ پٲٹھۍ کورٮ۪ن بیٚہان فون کَرنہِ۔ نہ، مےٚ کُس بکواس کوٚر؟ لوٚگا نار یِتھِس۔ مےٚ کوٚر نہٕ آز تامَتھ بکواس کٕہٕنۍ۔ بوز، ژےٚ چھُے کَرُن تہٕ کَر، کَرُن چھُے نہٕ تہٕ مہ کَر۔ بوٗزتھا؟ بوٗزتھا؟ آ، مےٚ نہٕ دھمکی ومکی کینٛہہ۔ ژےٚ دیُتُے نہٕ مےٚ اوترٕ رۄپیَس 5000 ہُنٛد فون۔ کَلہٕ ہا پھوٚٹ ویسا، کَلہٕ ہا پھوٚٹ آز۔ ژےٚ کَتھ کُن ہوو یہِ بۄن تھَسا اَوَے یور یِم دُکھ باونہِ راتَس۔ ژھۄپہٕ کَر، کَلہٕ ہا پھوٚٹ، ژھۄپہٕ۔ مےٚ ووٚتھُس وۄنۍ مٲلِس اَپارِ، مےٚ دیُت شۄنٛگنہٕ۔ ژھۄپہٕ ہا، بہٕ ہا ووتُس برٛیک اَپَس پٮ۪ٹھٕے۔ ہے بوز ہے، سِمپٕل کَتھ چھےٚ یِہوٚے۔ ژٕ تھٲے نہ، فون وون تہِ چھُنہٕ مےٚ ضوٚرَتھ کینٛہہ۔ بہٕ گوس گامُک کشمیٖری راوُنٛڈٲرٕس، ژٕ زانکھ نہٕ مےٚ کینٛہہ۔ بوٗزتھا؟ یہِ تھٲے صُبحن میٛٲنۍ کَتھ یاد، فون وون گوٚوُے ژےٚ۔ بہٕ کَرٕ نہٕ ژےٚ سۭتۍ لَو وَو کِہیٖنۍ، مےٚ چھُنہٕ لَو وَو کَرُن کِہیٖنۍ۔ بوٗزتھا؟ أزکہِ پٮ۪ٹھ چھُ میٛانہِ طرفہٕ خُدا حافظ تہٕ شۄنٛگ۔ بیٚہہ رۄبَس حوالہٕ۔ بہٕ زانَتھ نہٕ یہِ پٮ۪ٹھ کینٛہہ، چاہے ژٕ ہیلو ٹیوٗن بوزکھ، رِنٛگ ٹیوٗن بوزکھ، بوز اَپٲری، بہٕ زانَتھ نہٕ کینٛہہ یہِ پٮ۪ٹھ۔ ہو، مےٚ نا قٲقِل وٲقِل کینٛہہ، ہو، یہِ گٔیی قٲقِل ہاوٕنۍ بدل کٲنٛسہِ۔ ژےٚ چھےٚ پننِس پانس پٮ۪ٹھ گُمنڈ، بہٕ چھُس لڑکہٕ، بہٕ لگاوے فون وون صُبحس بٕتھِس۔ بوٗزتھا، مےٚ چھُنہٕ چون فون تھاوُن ییٚتہِ کینٛہہ۔ بوٗزتھا، وارٕ بٔرۍ زِ کنن منٛز۔ ژےٚ ہی لڑکہٕ پھیرن خبر کۭتیاہ پتہٕ پتہٕ۔ اے، قٲقِل نا کینٛہہ، بہٕ چھُس سِمپلس منٛزٕے، ژےٚ ووٚنُے اَکہِ لٹہِ مےٚ چھُنہٕ کرنُے۔ آ، بیٚیہِ چھےٚ یہِ کتھ۔ روز تو أکسٕے جایہِ، وۄنۍ گوکھ نہٕ ژٕ میانہِ أمۍ سٕنٛدِ بدلہٕ قتل ییٚتہِ، تیٚلہِ ؤنۍ زٮ۪م۔ شۄنٛگو اَکی اَندٕ جانہٕ مرگا۔ ہے، پرٛارِ، رُکہِ۔ شۄنٛگہٕ نہٕ، میانہِ ہا کیٛاہ تاوَن پیوٚو، بہٕ کَتھ اَنہِ اَتھَس یور؟ ہتو شۄنٛگ أکِس مِنٹَس، ژھۄپہٕ کر۔ بوز ہے، مےٚ چھِ پَتہ ژٕ چھَکھ یہِ ہسا یہِ روگَن ووگَن مَتھان بٕتھِس، مےٚ نا کینٛہہ، مےٚ چھِ پَتہ ہے تٔمِس فٲطرٕ مٲلۍ سٕنٛز چھَکھ، کیٛاہ چھُ تٔمِس ناو، گُلہٕ فٲطرٕ کِنہٕ کیٛاہ فٲطرٕ؟ کاژ تام آسہِ نے باورا، دٮ۪ماغ چھُے خراب گوٚمُت۔ راتھ تام اوس میون مول ڈیڈی ڈیڈی تہٕ آز گوٚو فٲطر نا۔ بیٚیہِ کَتھ چھُکھ ژٕ مےٚ وَنان مےٚ چھُنہٕ کَرنُے؟ مےٚ کوٚر ییٚتہِ میٲنۍ چپنہِ کھٔرۍ زارٕ پار، بیٚیہِ میٲنۍ کرٛہِنۍ تَلپٲرۍ۔ مےٚ چھُکھ وَنان ییٚتہِ بہٕ کَرٕے نہٕ۔ ییٚتہِ کَرے میٲنۍ وہ رات بھی فٲطر تھا، وہ آج بھی فٲطر ہے، وہ کل بھی فٲطر رہے گا۔ ژٕ آس تہٕ خبر کیٛاہ۔ چون مول اوس تہِ فٲطرٕ، وۄنۍ اوسُس بہٕ تٔمِس چانہِ لحاظ موٗجوٗب وَنان، یہِ ہسا یہِ ڈیڈی جان۔ ہو، تہٕ لوٚت کر فون، خۄدا ژانہٕ گرٕ بہٕ شۄنٛگہٕ ہا۔ ژےٚ کیٛاہ رنٛگا پھیورُے، ژےٚ پھیورُے مۄردٕ رنٛگ۔ شۄنٛگہٕ ہا۔ بوز ہے، مےٚ چھُنہٕ وۄنۍ ژےٚ سۭتۍ کَرُن کِہیٖنۍ۔ بوزان چھُس، بوزان چھُس، ژٕ وَن۔ ہو، بوز یورُک ہو، مےٚ نہ چھِ چٲنۍ ضوٚرَتھ۔ یہِ کیٛاہ، مےٚ چھُ بیٛاکھ ہولڈَس پٮ۪ٹھ، تُل بیٚہہ خۄدایَس حوالہٕ۔ ہے، کُسٕے چھُے ہولڈَس پٮ۪ٹھ؟ ہے، گۄڈٕ بوز، گۄڈٕ بوز یورُک، گۄڈٕ بوز یورُک۔ آ، صُبحن کَرٮ۪کھ ژٕ کٲم، ژٕ سوزٮ۪کھ نفر ژور میٲنۍ ڈیڈ باڈی تُلنہٕ خٲطرٕ۔ بوٗزتھا؟ اما بہٕ کَس چھُس وَنان، أمۍ فون ژوٚٹمُت کرتاں؟ اویسا، تھوٚد وۄتھ۔ مےٚ ہا گٔے نِندٕر حرام۔ کینٛہہ بوزناو دُکھ بٔری۔ کیٛاہ بوزِ؟ کینٛہہ بوزناو، کینٛہہ پننی ٲس بوزناو۔ شکوہ نہیں کسی سے۔ بہٕ حظ چھُس فیٖلِنٛگ سیڈ، مےٚ مو اسناو پننی بدل کینٛہہ بوزناو فون پٮ۪ٹھ۔ او اویسا، تھوٚد وۄتھ اویسا۔ اویسا، کلہٕ ہا پھوٚٹ اویسا۔ اویسا، ڈونٛٹھ ہو اویسا۔ ہو ڈونٛٹھ ہو اویسا۔ اویسا، ڈونٛٹھ ہو، ہو اویسا، نو ژٕ زن خرچ۔ مےٚ گژھان ہُشارٕے پتہٕ۔ مےٚ یِوان سمجھی کیٛازِ۔ اویسا، مےٚ گوٚو پھیرٕ اویسا۔ او اویسا، اویسا، کلہٕ ہا پھوٚٹ، اویسا، کلہٕ ہا پھوٚٹ۔ کیٛاہ کلہٕ دود چھُ؟ تھوٚد وۄتھ، کلہٕ نا پھوٚٹ۔ کلہٕ نا پھوٚٹ۔ کلہٕ ہا پھوٚٹ، اویسا۔ اویسا۔ دوا تھایاوٕے نہٕ مےٚ۔ مےٚ نا چھُنہٕ سُہ دود، اویسا۔ تیٚلہِ کیٛاہ ہا گوٚوُے؟ بہٕ ہا پھسیوس ویٹِنٛگ منٛز أمۍ سٕے دٔزمٕژ میڈمہِ سۭتۍ۔ بہٕ ہا لوٚگُس ترٛاونَس۔ مٔمژِ میڈمہِ سۭتۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄنۍ چھُو تۄہہِ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید تۄہہِ آسِوٕ ویٖڈیو پَسنٛد آمُت۔ پَسنٛد یِنَس سۭتۍ سۭتۍ چھِ اَسہِ بیٛاکھ لیٹٮ۪سٹ اَتھ مُتعلِق اَسہِ کَتھ اَکھ وَنٕنۍ۔ یہِ رِیَلٹی شو چھُ اَسہِ بَنومُت پٔزۍ پٲٹھۍ رِیَلٹی بیسٕڈ۔ تُہۍ ہیٚکِو ٹایم وٕنکٮ۪ن وٕچھِتھ، وٕنکٮ۪ن چھِ 3 بجے وٕنکٮ۪ن برابر۔ 3 بجے رٲژ ہٕنٛز۔ تہٕ برابر چھُ اَسہِ یہِ نایٹ شوٗٹ کوٚرمُت دۄن نایٹَن منٛز، مطلب راتھ تہِ لوٚگ اَسہِ یوٗتاہ ٹایم، آز تہِ لوٚگ اَسہِ یوٗتاہ ٹایم۔ دوٚیِم دۄہ چھُ اَسہِ آز نِندٕر کَرنَس۔ تہٕ یوٗت کٔرِتھ چھُ اَسہِ وۄنۍ وَننُک یُتُے مقصد کہِ یوٗت کٔرِتھ چھِ پَتہٕ لُکھ نِوان یہِ ژوٗرِ کھالان فیس بُک پیجَن یا باقٕے کُنہِ جایہِ۔ سُہ چھُ گۄناہ۔ أسۍ چھِ تِمَن گُزٲرِش تہِ کَران تہٕ بیٚیہِ چھِ تِمَن أسۍ چیتاونی تہِ دِوان کہِ اگر تُہۍ یہِ سون ویٖڈیو کُنہِ جایہِ کھٲلِو یا اَپلوڈ کٔرِو، أسۍ چھِ مجبوٗر گژھان تُہٕنٛدِس پیجَس سٹرایِک دِنہٕ خٲطرٕ، تُہُنٛد پیج ہیٚکہِ ڈِلیٖٹ گٔژھِتھ۔ تَمہِ خٲطرٕ دیٖزیو اَسہِ معٲفی، کیٛازِ أسۍ چھِ مجبوٗر، کیونکہ ہمیں محنت کرنی پڑتی ہے، ہم اپنا مطلب بیسٹ دیتے ہیں لوگوں کو ہنسانے کے لیے۔ یہِ چھُنہٕ اَسہِ اَمہِ خٲطرٕ کَران کینٛہہ کہِ سون ویٖڈیو نی کانٛہہ ژوٗرِ۔ باقٕے۔